السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین محترم، وٕنکیٚنَس چھُس بہٕ ذٲتی طور تۄہہِ برونٛٹھ کَنٮ۪تھ اکھ گُزٲرِش ہٮ۪تھ آمُت، اکھ التماس چھُ، سُہ چھُ یِہوٚے کہِ أسۍ چھِ وِزِ وِزِ تۄہہِ تمام ناظریٖنَن، تۄہہِ تمام پنٛنٮ۪ن عزیٖزَن، رفقاہَن، محترمَن چھِ أسۍ ہمیشہِ روزان ییٚمہِ چیٖزٕچ باوَتھ کران کہِ اَسہِ چھُ قرآنِ مجیٖدُک اعزاز اللہ تعالیٰ ہَن دیُتمُت، اَسہِ چھُ یَتھ اُمتَس قرآنِ مجیٖدٕچ تعلیٖم دِنہٕ آمٕژ، اور یہِ قرآنِ مجیٖد، یِم وٕنکیٚنَس سٲنۍ یِم نو نِہال بَچہِ چھِ وٕنکیٚنَس پنٛنٮ۪ن دِلَن اندر جمع کرنٕچ کوٗشِش کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ حظ چھِ مدرسٕکۍ طالبہِ علم، ییٚتہِ حظ چھِنہٕ یَتھ اِدارَس پَش کِہیٖنۍ۔ شیٖن ییٚلہِ پٮ۪وان چھِ، اَسہِ چھِ واریاہ سختی یِوان باتھ روٗم واتھ روٗم نیرنَس خٲطرٕ۔ پَتہٕ ییٚلہِ روٗد چھُ پٮ۪وان، سُہ چھُ داریو کِنۍ اَندَر اَژان۔ اَندَر بیٚیہِ چھِ لَبَن گژھان سرٛیٚہہ، تَمہِ کہِ وجہ سۭتۍ چھِ اَسہِ گژھان بِستَر تہِ ییٚتہِ اوٚدُر۔ أسۍ چھِ وۄنۍ لُکَن کَران اپیٖل، یَتھ مدرسَس کٔرِو بھرپوٗر معاونت۔ جمعیت اہل حدیث جموں و کشمیرٕکۍ مختلف پروگرام کہِ سٲنۍ بچہِ تہِ گژھان دُنیٲوی تعلیٖم سۭتۍ سۭتۍ یِم پننہِ کتابِ مقدسٕکۍ حٲفظ بنٕنۍ، امہِ خٲطرٕ چھِ تقدو، امہِ خٲطرٕ چھِ سعی جٲری، یتھ منٛز جمعیت اہل حدیث جموں و کشمیرُک عظیٖم ادارٕ چھُ، یتھ ناو چھُ دارالقرآن و سنہ، یُس سترنہ کنگنس اندر چھُ۔ یہِ ادارٕ چھُ پٔتمیو واریاہو ؤریو پٮ۪ٹھ چلان اور یتھ اُمتس پھل دِوان حفاظن ہٕنٛز شکلہِ اندر، اور درجن واد حفاظ چھِن وٕنیُک تام تیار کٔرمٕتۍ، اور یِم نو نِہالان یِم أسۍ وٕنکیٚس وٕچھان چھِ، یِم چھِ سانہِ مستقبلٕکۍ حفاظ بنن وٲلۍ انشاء اللہ تعالیٰ۔ مگر ییٚمہِ ساتن تور زِٹھۍ ژایہِ، ییٚمہِ ساتن أسۍ تہِ ژایہِ تور، اَسہِ وٕچھ أکِس بچس، ییٚمہِ ساتن أسۍ دٲخل گٔے کمرس منٛز، یہِ چھُ پنٕنۍ کھۄر تھاوان ژوٗرِ یتھ تۭرِ ہٕنٛدِس موسمس منٛز۔ ییٚلہِ اَسہِ أمِس نظر ترٲو، أمۍ کیٛازِ چھُپٲے پنٕنۍ کھۄر؟ أمِس چھا کھۄرن ٹھیٖک، أمِس چھا کھۄرن کینٛہہ، یہِ حظ یہِ نۄقصان ووتمُت یا کانٛہہ زرٮ۪ر ما چھُ کھۄرس؟ مگر ییٚلہِ أمِس بچس پرٛژھنہٕ آو، أمۍ سُنٛد ونُن چھُ کہِ مےٚ چھُپٲے اَمہِ موٗجوٗب کھۄر کہِ مےٚ حظ اوس ژھیوٚنمُت موزٕ۔ أمِس بچس چھُنہٕ موزٕ ایویلیبل کینٛہہ، أمِس چھُنہٕ گرِکٮ۪ن تیوٗتاہ وُسعت تہٕ تیٖژاہ طاقت کینٛہہ، مگر قرآنِ مجیٖد حفظ کرنہٕ خٲطرٕ چھُ یہِ پنُن پان أمۍ پیش کوٚرمُت کہِ یہِ کرِ ہا رۄب سٕنٛز یہِ کِتاب پننِس سیٖنس اندر جمع۔ چوٗنٛکہِ سردی ہُنٛد موسم چھُ واریاہ قریٖب اور بغیر پَش چھُ یہِ ادارٕ واریاہ مُشکِلات وٕچھان وٕنکیٚس۔ باتھ روٗم چھُنہٕ ایویلیبل کینٛہہ۔ اِوٕن یُس زن امیُک مہتمم چھُ، تِم ٲسۍ ونان بچن پٮ۪وان سیٚندِ پٮ۪ٹھ دٔریاوس پٮ۪ٹھ گژھُن وضوٗ کرنہِ، تِم تُرنہِ آبہٕ سۭتۍ۔ اور ساروی کھۄتہٕ بوٚڑ چیٖز، یتھ چھُ سُہ موسم یِنہٕ وول، یتھ موسمس اندر روٗد چھُ آسان، یتھ موسمس اندر شیٖن چھُ آسان۔ یِمن پننٮ۪ن بچن، یِمن أسۍ گرِ چھِ ونان کہِ پرٛٮ۪تھ اکھ چیٖز گژھِ یِمن مہیا آسُن، پرٛٮ۪تھ اکھ سہوٗلیت گژھِ یِمن مہیا آسٕنۍ، مگر ساروی کھۄتہٕ محترم تہٕ آنریبل چھِ یِم سٲنۍ لختِ جگر، یِم وٕنکیٚنس قرآنِ مجیٖد چھِ حفظ کران۔ مگر دارالقرآن و سنس یُتھُے أسۍ نظر چھِ ترٛاوان، یِمن بچن چھُنہٕ چھت کینٛہہ۔ ؤلِو میانیو عزیٖزو، أسۍ کرو یِمن بچن پٮ۪ٹھ کنٮ۪تھ چھت دِنٕچ کوٗشِش، تاکہِ روٗد وسہِ ہا نہٕ کمرن منٛز کینٛہہ۔ اگر نہٕ اتھ دارالقرآنس آز چھت دِنہٕ آو کینٛہہ، تیٚلہِ چھُ روٗد، شیٖن، یہِ چھُ کمرن منٛز یہِ سرٛیٚہہ اژان۔ تُہۍ وٕچھِو، اگر أسۍ پننہِ گرِ سرٛیٚہہ اژِ کمرس منٛز، تتہِ چھُنہٕ کٕہٕنۍ تہِ بٲژ دران۔ مگر ییٚتہِ یِم نو نِہال سٲنۍ قرآنِ مجیٖدٕچ تعلیٖم آسن پران، یِمن خٲطرٕ کرو أسۍ چھتُک انتظام۔ ماہریٖنن ہٕنٛدِ مُطابق 19 پٮ۪ٹھ 20 لچھ رۄپیہِ خرچہٕ یِنُک تخمینہٕ چھُ آمُت لگاونہٕ۔ تَمہِ خٲطرٕ چھِ أسۍ تۄہہِ سارنٕے بھرپوٗر اپیٖل کران زِ یَتھ اِدارَس کٔرِو بھرپوٗر تعاوُن، تاکہِ وقت رہتے کرو أسۍ ییٚمیُک پَش دِنٕچ کوٗشِش اور باتھ روٗم تہِ گژھن تیار، ییٚمیُک مناظر تُہۍ پانہٕ تہِ ہیٚکِو ویٖڈیوَس اندر، وِجوَلَن اندر وٕچھِتھ، تاکہِ یِمَن بَچَن واتہِ آرام اور یِم ہٮ۪کَن بِلا خلل قرآن حفظ کٔرِتھ، تَمِچ تعلیٖم حٲصِل کٔرِتھ اور تَمیُک بہار انشاء اللہ تعالیٰ اُمتِ مسلمس ہٲوِتھ۔ اگر پرٛٮ۪تھ اکھ مُسلمان 500، 500، 1000، 1000 رۄپیہِ، 2000، 2000 رۄپیہِ یتھ اکاونٹس ترٛایہِ، تٕہنٛزِ امہِ رۄپیہِ سۭتۍ، اتھ منٛز چھُنہٕ کٕہٕنۍ شک، چانہِ اکاونٹہٕ منٛز ژھٕنن 2000، اگر تتہِ 10,000 ٲسۍ، تتہِ روزن 8000، مگر چانٮ۪ن یِمن پونٛسن کپٲرۍ کرِ برکت رۄبِ کاینات؟ چٲنِس مالس، چٲنِس رزقس کپٲرۍ کرِ ہُرٮ۪ر رۄبِ ذوالجلال؟ یہِ وہمہٕ گُمانسٕے منٛز آسہِ نہٕ۔ اور یِہوٚے چھِ تقوہٕچ علامت تہِ، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا وَیَرْزُقْهُ مِنْ حَیْثُ لَا یَحْتَسِبُ۔ اللہ تعالیٰ دِیہِ اَسہِ تِمو وَتو کِنۍ رِزق، یَپٲرۍ نہٕ اَسہِ وہمہٕ گُمان آسہِ کینٛہہ۔ بہٕ تھاوٕ پوٗرٕ اُمید، انشاءاللہ، یِنہٕ وٲلِس وقتس منٛز کرو أسۍ سٲری مُسلمان پہل، کہِ اَتھ اِدارَس منٛز یِم تُہۍ بَچہٕ نونِحال وٕچھان چھُکھ یَتھ ویٖڈیوَس منٛز، کانٛہہ چیٖزٕے چھُنہٕ ایویلیبل، یِمَن تہِ کَرو أسۍ پنٛنہِ طریٖقہٕ مدد اِنشاءاللہ، تاکہِ تۄہہِ تہِ دی اللہ جل وعلا کامیٲبی۔ اور یِم سٲنۍ یِم گوٚبٕرۍ، سٲنۍ یِم لۄکٹہِ جِگر، یِم تہِ کَرہَن قرآنِ مجیٖد اَصٕل پٲٹھۍ حِفظ۔ اور یُس اَتِچ اِنتظامیہ وٕنکیٚنَس کوٗشِش تہٕ محنت چھِ کَران، یِمَن تہِ واتہِ تھوڑا راحت۔ اللہ جل وعلا دیٖوٕ تۄہہِ تمام مُسلمانَن کامیٲبی تہٕ کامرٲنی۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.